ییٖتی تھٲومٕژ. کَتھ کَتھِ منٛز کہِ یُس چیٖز اُمتَس ضروٗرت چھُ, یُس چیٖز تہِ اُمتَس ضروٗرت چھُ سُہ چھُ تِمو مُکمل اِنسانن تانۍ واتنومُت. تَوے کوٚر قۄرانہِ پاکن اعلان الیوم اکملتُ لکم دینکم, کہِ مےٚ ہسا کوٚر یہِ دیٖن مُکمل. یہِ چھُ اللہ تعالیٰ فرماوان, اَمیُک اعلان کوٚر جناب رسول پاک صلی اللہ علیہ وسلم حجت الوداعس منٛز. اس لیے ییٚلہِ اِنسانَس ضوٚرتھ پیٚوان چھِ, میون ایٖمان میون عقیٖدٕ کیاہ گژھِ آسُن, تَتھ چھُ اَتہِ ہِدایت میلان. اِنسانَس چھِ ضوٚرتھ پیٚوان میٲنۍ عبادت کَمہِ آیہِ گژھِ آسٕنۍ, تَتھ چھِ اَتہِ ہِدایات میلان. اِنسانَس چھُ پیٚوان ضوٚرتھ میون لین دین, میٲنۍ معاملات, میون کٕنُن, یہِ کِتھ کٔنۍ گژھِ آسُن, اَتہِ چھِ کِتابن منٛز ہِدایات میلان. یِتھٕے کٔنۍ چھِ اِنسان ژھانڈان معاشرت. معاشرت کیاہ گوٚو؟ سوسایٹی, میٲنۍ سوشل زندگی, سمٲجی زندگی. مٲلِس سۭتۍ کِتھ کٔنۍ روزٕ, اولادس سۭتۍ کِتھ کٔنۍ روزٕ, ہمسایَس سۭتۍ کِتھ کٔنۍ روزٕ, اُستادس ٹھیٖک کِتھ کٔنۍ روزٕ, افسرس ٹھیٖک کِتھ کٔنۍ روزٕ, ماتحتس ٹھیٖک کِتھ کٔنۍ روزٕ, یَتھ سۭتۍ لڑٲے گژھن تَتھ سۭتۍ کِتھ کٔنۍ روزٕ, اگر مےٚ گرسٕے منٛز کانٛہہ مُخٲلِف بَنیو تَتھ سۭتۍ کِتھ کٔنۍ روزٕ. تَمِچ مِثال گٔے, یَتھ اُمتَس منٛز چھُ پیغمبرو پَتہٕ ساروی کھۄتہٕ تھوٚد اِنسان حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ. مگر خۄداے سٕنٛز مہربٲنی, تِہنٛدِ سۭتۍ بَنے واریاہ مُسلمان, تِمو کوٚر اِسلام قبوٗل. مگر تِمن یُس پَنُن مول اوس حضرت ابوٗ قحافہ, سُہ بَنیو نہٕ مُسلمان کِہیٖنۍ. توٚتام بَنے نہٕ مُسلمان کیٚنٛہہ یوٚتانۍ نہٕ مکہ مُکرمہ فتح گوٚو. تِمو اوٚن فتح مکہ وِزِ اِسلام. عام گۄناہ گار ہیٚکہِ گۄناہ گار ٲسِتھ, مگر کٲفِر ہیٚکہِ نہٕ ٲسِتھ کیٚنٛہہ. گۄناہ گارس ہیٚکو نہٕ کٲفِر ؤنِتھ کیٚنٛہہ. لیکِن یِم نہٕ ایٖمانٕے قبوٗل کوٚر, سُہ کوتاہ گۄناہ گار گوٚو. اس لیے ییٚلہِ اِنسانَس یہِ مَرل یی زندگی منٛز, وۄنۍ کیاہ بَنہِ, مےٚ چھُ گرِ, سُہ چھُنہٕ میانہِ لٲنۍ ہُنٛدٕے کیٚنٛہہ, مےٚ کِتھ کٔنۍ چھُ تَتھ سۭتۍ روزُن. اَتٮ۪تھ چھُ نموٗنہٕ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ ہٕنٛز زندگی, کہِ ییٚلہِ تِہُنٛد مول ابوٗ قحافہ مُسلمان بَنیو نہٕ کیٚنٛہہ, حضرت ابوٗ بکر تِم ہٮ۪کن نہٕ کُنہِ چیٖزَس منٛز زیادتی کٔرِتھ. تِہنٛز ٲس ہر حرکت, ہر کَتھ, ہر بات تمی آیہِ یہِ ہیٚچھناوان ٲسۍ جِناب رسول پاک صلی اللہ علیہ وسلم. یہِ چھُ سانہِ دیٖن کہِ مُکمل آسنُک اکھ خاص چیٖز, کہِ کُنہِ چیٖزَس منٛز چھَنہٕ اَسہِ پَرگی کیٚنٛہہ. یُس چیٖز تہِ أسۍ ژھانٛڈو, تَمہِ خٲطرٕ چھُ ہُتہِ نموٗن اَسہِ موٗجوٗد. أکِس حدیٖث پاکَس منٛز چھُ فرمو نبی کریٖم صلی اللہ علیہ وسلم, ییٚلہِ ہسا تُہۍ شۄنٛگنُک اِرادٕ کٔرِو, یہِ چھِ کامَن کَتھ, عام کَتھ, دروازَس ٲسۍزیو ہانٛکَل دِوان. یہِ ٲس نہٕ تِژھ کَتھ یُس اَسہِ گٔژھ ہیٚچھناوٕنۍ جِنابِ رسول پاک صلی اللہ علیہ وسلم. یہِ چھُ عام کامَن سٮ۪نٕس. شامَس آسہِ شۄنٛگُن, دروازٕ کٔرِو بنٛد, ژوٗر مہ اَتہِ, ہوٗن مہ اَتہِ. لیکِن تِمو کوٚر اَمیُک حُکُم اَمہِ موٗجوٗب کہِ تِمو ہیٚچھنٲے أسۍ مُکمل دیٖن. عام اِنسان کَرِ یہِ گَرٕچ ضوٚرَتھ سَمجِتھ. بہٕ تہٕ تُہۍ ییٚلہِ أسۍ عمل کَرو اَتھ کَتھِ پٮ۪ٹھ, أسۍ ہٮ۪مو شامَس دروازَس چُٹھی دِنۍ, اَسہِ یی فوراً ذہنَس منٛز کہِ یہِ چھُ دیُتمُت حُکُم جِنابِ رسول پاک صلی اللہ علیہ وسلم. کٔر اَسہِ ضوٚرَتھ پَنٕنہِ گَرٕچ پوٗرٕ, مگر تِہُنٛد حُکُم ذہنَس منٛز یِنہٕ موٗجوٗب بَنے سٲنۍ یِہوٚے عمل عبادت. کیٛازِ اَسہِ کوٚر نہٕ یہِ صرف گَرٕ محفوٗظ کَرنہٕ خٲطرٕ کیٚنٛہہ, بٔلکہِ ذہنَس منٛز آو یہِ چھُ طٔریٖقَے محمد عربی صلی اللہ علیہ وسلم, اور تِہُنٛد طٔریٖقہٕ اَپناونٕے چھُ عبادت. کٔر اَسہِ پَنٕنۍ کٲم. أتھۍ حدیٖث پاکَس منٛز چھُ, ییٚلہِ ہَسا تُہۍ شۄنٛگنُک اِرادٕ کٔرِو, بانَس ٲسۍزیو ٹھان تھاوان. یہِ چھُ عام چیٖز, یہِ چھُ کامَن سٮ۪نٕس, بانَس پَزِ ٹھان تھاوُن. لیکِن ییٚلہِ ذہنَس منٛز آو کہِ یہِ حُکُم دیُت جِنابِ رسول پاک صلی اللہ علیہ وسلم, سٲنۍ عمل بَنے عبادت. گویا کٔر اَسہِ پَنٕنہِ ضروٗرتٕچ کٲم, مگر تِہُنٛد حُکُم زٲنِتھ ییٚلہِ کٔر, یہِ بَنے عبادت. اَتھ آسہِ قیامتَس منٛز آسہِ اَجر. تَتھ حدیٖث پاکَس منٛز چھُ کہِ اگر ٹھان تۄہہِ موٗجوٗد آسہِ نہٕ کیٚنٛہہ, کانٛہہ لٔکرِ ٹُکرٲے تھٲیزیوس پٮ۪ٹھ. کِتھ کٔنۍ چھِ حضرت نبی پاک صلی اللہ علیہ وسلم اَسہِ دیٖن ہیٚچھناوان؟ أتھۍ حدیٖث پاکَس منٛز چھُ, بیٚیہِ ہسا اگر ژوٗنٛگ آسہِ دَزان, سُہ ہسا کٔرۍزیو ژھٮ۪تہٕ. تِمن دۄہن ٲسۍ ژٲنٛگی آسان, یِتھ کٔنۍ ییٚتہِ ٲسۍ لٔچھ زالان. زیُن اکھ اوس آسان تیُتھ, سُہ اوس دَزان گاشی یوت دِوان, سُہ اوس نہٕ نار دِوان کیٚنٛہہ, بٔلکہِ سُہ اوس گاش دِوان, یعنی ہیٖٹ اوس نہٕ سُہ دِوان کیٚنٛہہ, تَتھ ٲسۍ لٔچھ وَنان. پرانٮ۪ن لُکن چھِ پَتہ, اَسہِ نَین جوانن چھَنہٕ تٔمِچ پَتہ کیٚنٛہہ. اس لیے کہِ آز چھُ موبایل, تَتھ منٛز چھِ ٹارٕچ, آز چھِ بِجلی, اَتھ منٛز چھِ ٹارٕچ, آز چھُ سولَر, اَتھ منٛز چھُ گاش. اس لیے یِم چیٖز چھِنہٕ پَتہ. تمہِ زَمانہٕ ٲسۍ زالان, ۂٹۍ زالہن, تَمہِ سۭتۍ اوس گاش یِوان.
یتھے کن ژونگ زالان کترو پیالہ ہیو آسان تر بناوان پیٹ بت تر راوان تیل من زالان اتن یل نبی کریم صلی اللہ علیہ وسلم ات ماحول مز فرمو یل تہ شونگن آسو آسان تم وز ایسو ژونگ ست کر ست فرمو فإن بها فویسق اس لیے کہ رات تیو یہ کھنس نچا آس تھی زن کھنس کت ونان نئی جوان آن نا زانا کہ پہ ام انگریزی پران اوڑ اردو پران ان سے پہ فیس کتا باپا 56 کت گوہ ہیکان ون شونزا کھین اس لیے پہ یور تمجھا تمہیں آئی مے دے فکر گھر ترن فوائے سکا کر ترجم اتنا کھنس قشر پہ نیو گگر یا گگر بچہ ونوس قشر پہ یت کن سمجھائے اخ پیغمبر یس مذہب آ آسمان پہ نازل کرنا آمت سہ کس عظیم شان پیغمبر یہ میں ڈیٹیل آئی موجود کہ اس چیز تہ امت ضرورت عمل خاطر سہ چیز کور بیان جناب رسول پاک صلی اللہ علیہ وسلم پرگی تھوک نہ کہ پرگی کیا چھ کہ امتی اس سنی ذہنس من کہ مے ہر چیز تمن پرسو اس لیے آج مجلس من کرو یہ نیت مے یل تہ کانہ کام آس کریں بہس دیوان نظر کہ جناب رسول پاک صلی اللہ علیہ وسلم کیا چھو ایم وز ونمت کم چھ مے سہ کرنی صبح درو انسان دفتر سران کورن پلو لگن گو شیشس بروٹ کن کھڑا اخ جوان چھ یہ سوچان ایم وز کہ فلن کرکٹرس کی سم چھ تم تہ سوچ غلط سوچو نہ کہ تس یہ ذہنس من بیاکھ انسان چھ سوچان مے چھ بوزمت حضرت نبی کریم صلی اللہ علیہ وسلم اس پنس مستس زز سم کڑا بوش مے تگیا کڑی ایم سند سوچس تو ہم سند سوچس کزا فرق گئی با اچھس بہ یچان یہ پوائنٹ گوس ذہنس من یون مے ہسا یہ کی کرن بہ کرا کوشش بہ وچھا ات کامہ من کیا کت وی جناب رسول پاک صلی اللہ علیہ وسلم اصل اس میں کت اس ونی تو سہ گئی پتھے پان گو زی منٹ دون منٹن من ہکو ون مے اس تہ حدیث پاک بوزن سہ کیا چھ سہ ات معاملس من کہ اس وند دنیا وند دنیا بہار دنیا گوڑ ہوتن جغرافی ہی بدل زہ ترے وری ویت نومبرس مز مائنس بگننگ دسمبر آسان مائنس پتہ یل چلائی کران گھر شروع ات پھیران تھوڑا وش نیرا توے ویت زہ دو تھوڑا وش نیر وچھا ہوتن گوڑ سرسی یت کلائمیٹ تہ چینج گسن مگر بہرحال وند وند چلائی کلان چلائی کلان ات من فرصت ام خاطر اس مے رائے بہ بوزن تہ حدیث پاک اخ سہ فرمو جناب رسول پاک صلی اللہ علیہ وسلم گوڈیوک جو سہ تمیک فرمو اغتنم خمسن قبل خمسن پانچ چیز زنیو پانچو چیزو گوڈ گنیمت ایم ازون گوڈیوک چیز کیا فرمو یہ زندگی زنیو گنیمت یہ زندگی چھو نہ ہمیش سہت کی آز چھ پگا آسو نا اخت تو ایم حدیث مز یہ اخت چیز یاد کیا فرمو کہ یہ زندگی زنیو حیات کا قبل موتک یہ زندگی زنیو غنیمت یہ زندگی زنیو بہتر اس لیے کہ یہ زندگی نسا چھن ہمیشہ روزن واجی کہیں آخر گچھ یہ رخصت یہ ٹائم آس نہ کہ اور بیاکھ حدیث پاک تت من یہ لکھت کہ توتائیں ہکن بنی آدم اولاد آدم سن قدم ہلت کی معاشر کس میدانس من یوتان پانچن کتن یس جواب ہن کتن کتن یہ جواب پانچن کتن چھ امس جواب خدا اس دین حدیث پاکس من توتان ہکن ام سن قدم ہلت تت کی گوڈیک جملہ تات من ان عمری ہی فی ما افنا گوڈیک آس جواب دین ون سا اس سے عمر اسی دسمس ان عمری ہی یہ چھ عمر اسی دسمس فی ما افنا سکات من کرت فنا عمر چھ سون ہر سیکنڈ عمر چھ سون ہر شاہ اس گھرس من سنی عمر وچ پکان سنی عمر مسجد کن پکان سنی عمر اس کلاسس من سنی عمر اس بسترس من سنی عمر اس چکرس آئی اس عمر اور جناب نبی اکرم صلی اللہ علیہ وسلم یہنز مبارک کت برحق تو پز یہ پن دل سمجھاؤن کہ دلا یہ تمو فرمو ات من نا اپز کی یہ پگہ سپدن وول یوتان اس یہ جواب یہ ہن ونو سا عمر کت مز کرو خرچ حدیث پاکس من کہ توتان ہک نا سون قدم خدا اس بروٹ کن ہلت ڈلت ہیکو نا تم جائے اس لیے گھس اس ذہنس من یہ عمر کت من ضائع گا
أس درائے دکان پہ مسجد جمعہ پرن خطر آفس پہ آئے مسجد سکول پہ آئے کلاس پہ آئے ٹیوشن کلاس پہ آئے کوچنگ سینٹر پہ آئے ویسے وتہ پکان اہس یہ ذہنس مز یون وتہ پکان پکان یہ کران ات قیام دک دہ سوال یہ ٹائم کت مز کورت ٹھیک خرچ وہ پہ انسانس اختیار یہ عبت غبتس مز کرتن خرچ فضول کتن مز کرتن خرچ موبائلس پہ اجنبی لڑکی ست کت کرنس کرن خرچ یا ذکر اللہ کران کران کرن خرچ یا خاموش کرتن خرچ بہرحال ات کت جواب دن اس لیے یل وندس مز اس فرصت چھ اس پہ یہ اراد کرن کہ یت وندس مز اس ٹائم میں بچے ات کما ہوا بکی کت ویمو میں تو واریا لائٹ سوز بڑا یس پرسا حضرت سو کوتا ذکر اللہ کران بجرس مز سہل ذکر گسان دپان کر اللہ اللہ کیا اللہ اللہ سے اس حل کر گمت حل یل اس لکٹ شر تو یل ماجن پرسو تم ونو تہ تہ تف اسو کھسان بہسو کھن للواں پتہ اسو نندر کی بہس پتہ تہ کر اللہ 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 واریس کالس تہ اسو آرام یہ سنس فطرتس مز یل تہ ذکر اللہ اسی سکون توے چھس بے چین گسان کن وز بہ انسانس لچھ واد آ مے حض دل راوا بہس پریشان مے نس دماغ پانس ات کی تس تہ علما یہ ذکر پت دوں امس بزرگس پرسک دس حضرت سہ کت دہس یہ اللہ اللہ کر دے ہے یل بہ جوان اسس تیل اسس کر واری آز اس بڑ آز تیوت اندہ دس نس توت ون کوتا اندہ ہے نسا ونکہ ونو تھی نس ون توت سک بزرگ اس دس مے ہسا مشکل ٹوہن گھنٹن من ذکر اللہ کر لچھ ٹوہ ساس اس بنڈپور اک لڑکہ اخ سہ تم دہن الیونتھس پران سہ آو اکہ دہ جمعہ دہ اتھے کن دگرس بیگ اخشن اخ کورن مس نیر کوشچنس دمے پگہ جواب تسا نیر تان گھ کر شام کر فون مگر وت وت پھر درود دن کس حس پار من شاٹسٹ چی صلی اللہ علیہ وسلم صلی اللہ مگر گنزرا گنزرا پھرس یہ گو امس ون امس شام کر پور ام کور فون امس کیا دلیل گئی یہ آیا واریا سخت کوشچن ہیت لاجا مے تان بیس کام دہ بجے کورمس یورے فون مس ہے کورت نا فون دون مے لوگ نا مدرس پہ نیران نیران پرن صلی اللہ علیہ وسلم مے حس آو ٹیسٹ مے حس پور گھنٹس کھنڈس دون ساس تو تن پہ حس ووت مے پرنی پرنی پتہ آو اک دہ تیت یل برسوار آئے دپن آز حس وچھ مے دکان اخ شٹر مے دوپ کھولو تمو دپان یہ کھل نہ کیں مے دوپس ٹھیک چھ پران روز پتہ آو اک دہ پانچ شی ری تیت آو صبح ودا ودا مس کیا دلیل دپان رات چھ مے بیس سوئی دکان تو شٹر مے دوپس کھولو یل کھولک اتہ بروٹھ کن جناب رسول پاک انسان چھ ات کن پنس وقتس ہیکان کام ہیت اچھ بے انتہا ٹائم ضائع گسان اور اچھ عادت سکولن مز ٹائم ٹیبل یل ٹائم ٹیبل آسان اکس دہس چھ دہ سبجیکٹ پران یل ٹائم ٹیبل آسان اکس دہس من ٹف پانچ پانچ سبجیکٹ پران ایڈجسٹمنٹ چھ تیس آسان اتھے کن یل اس ٹائم ٹیبل بناو اور سوچو میون وقت گوس نہ یت وندس ضائع گسن کی یل گند گزری تہی مز آس کان سوانی مولوی صوب یہ وندس حس پھر مے دہ ختم قرآن مولوی صوب یت وندس حس پھر مے اخ لچھ لا الہ الا اللہ مولوی صوب یت وندس حس پھر مے درود شریف پنژہ ساس مگر یہ تیل یل اس اراد کرو بس آز اس مے رائے یہ کت ون کہ اس کرو یہ اراد اس عمر اس بے تحاشا گزران چھ یت تس حسابا وسابا کی چھ وندس چھ کافی ٹائم آسا رات چھ واریا بڑ آج چھ ساڑھ پانچ بجے شام آسان اور صبح نماز ست بجے آسان تروہ ژودہ گنٹ آز رات اور یو ٹائم چھ انسان شونگان کی اس کرو پنس ٹائمس من یت وندس کی کماؤن کوشش کریو ان شاء اللہ تعالیٰ کیا کریو کنس آس لال اللہ سہل گسان سہ پری تی کنس آس کلمہ شریف سہل گسان سہ پری تی کنس دل کران بہ پرہ قرآن پاک سہ پری تی کنس دل کران بہ پرہ نفل درات سہ پری تی اور ان شاء اللہ تیت وقت آس کتابن منچ محدث آسان اوور بزی آسان حدیث پران تو پرنا ول امام ترمذی اخ بڑ بار محدث تمن استاد سند استاد بشر بن مفضل تہندین حالاتن من لکھت محدث آنس ست دہ رات حدیث ست آس باوجود اس تم ٹوہن گھنٹن من ٹور ہتھ رکعت نفل پر اس یت مدرس گڈت صدر سہ ٹھیکدر اخ صب اللہ تعالیٰ کرنس جنت نصیب سہ اس ست چلس بوپال بہت رات تہ ہشار گسان یہ پران نماز پران مے وون صبح دس ہے صب سکنا شونگا دپن ہے بہت شونگا مے دس ٹھیک آسا کران رات سہ مے صرف نماز پران دپن الحمد للہ مے زندگی ہز عادت
تمہِ زمانہٕ ٲسۍ آسان پونٛسہٕ تِم کویِنٕز ٲسۍ آسان تِم چاندِ ہِنٛدۍ رۄپیہِ سہٲج صٲب ییٚلہِ پَنٕنۍ بِل اوس کھالان وَرمُلہِ اوس آسان ٹرٛیجری سُہ اوس کھالان ایمبیسڈرَس منٛز ترٛورٕ بٔرِتھ رۄپیہِ یوٗت مالدار اوس سُہ بَنڈپوریُک مگر مےٚ ووٚنمَس کیٛاہ اوسُکھ آسان کَران دوٚپُن الحمدُاللہ بہٕ چھُسَے 24 گنٛٹَن منٛز فرضو علاوٕ 2000 رقٲژ نَفُل پَران پَتہٕ اوس مےٚ سۭتۍ سۭتۍ سُہ بوٚڑ ٹھیکدَر اوس دہلی حضرت جِیَس نِش ژٕ ووٚن مےٚ حضرت جِیو پِرٛژھاس کیٛاہ چھُکھ کَران عبادت تَس ووٚنُن دوٚپنَس حضرت بہٕ چھُس رجب شابان رمضان 3 رٮ۪تھ مُسلسل روزدَر اچھا شیخ چھُ آسان شیخ سُہ چھُ تربیت کَران وٕچھان دوٚپنَس واپَس تٔمۍ دوٚپنَس بُڑیابی ہے خانٛداری چھیا دوٚپنَس دوٚپنَس پھِر کیٚنٛہہ رَتہِ ہُہ مُسلسل روزِ اَسہِ کَمزوٗری آیے گی بیوی کا بھی حق ہے یہِ چھُ آسان پیٖر تربیت کَرَن وول أسۍ چھِ پیٖر کَران کَمہِ خٲطرٕ کۄکٕر چھَنہٕ پوٗتی دِوان ٹھوٗلٕے ترٛاوان وَلَس دِتٲیِتھ سُہ چھُ برکت تٔمِس مگر اصل چھُ آسان پنٕنِس پانَس تربیت کَرٕنۍ اللہ تعالیٰ دِنۍ اَسہِ توفیٖق یَتھ وَنٛدَس کَرو قدر اَمہِ پَتہٕ پَرو تیٖتۍ معموٗلات کہِ سون تانۍ آسہِ اَسہِ واریاہ ٲخرَت ضروٗری ربنا آتِنا فی الدنیا حسنہ وفی الآخرۃ حسنۃ وقنا عذاب النار یا اللہ سانٮ۪ن گۄنہَن کَر معافی یا اللہ اَسہِ دِ پنٛنِس وقتَس قدر کَرنُک توفیٖق یا اللہ اَسہِ دِ ژےٚ زیادٕ نزدیٖک یِنُک توفیٖق اَسہِ کَر پَنُن ذِکر اللہ عطا اَسہِ کَر قۄرانہِ پاکٕچ تِلاوت عطا یا اللہ اَسہِ کَر نِمازَن ہُنٛد اہتمام عطا یا اللہ اَسہِ کَر دُرود پاکَن ہٕنٛز کثرت عطا اَسہِ بَناو نیک صالح مُسلمان یا اللہ اَسہِ چھِ دِل کَران أسۍ بَناوو نیک صالح یِم گۄناہ ترٛاوہو لیکِن یا اللہ یہِ شیطان چھی اَسہِ تنٛگ کَران یہِ نفس چھی اَسہِ پَتھر پاوان بُرٕ عادت چھی اَسہِ غٲلِب گژھان یا اللہ اَسہِ کَر پَنٕنۍ دستگیٖری أسۍ بَناوو نیک تہٕ صالح أسۍ بَناوو دیٖندار مُسلمان اَسہِ کَر رِزقہِ حلال عطا برکت وول روٗزی کَر عطا وُسعت وول روٗزی کَر عطا سانٮ۪ن قرضَن کَر ادا بٮ۪مارَن بخش شفا یا اللہ اَسہِ سارنٕے کَر پَنُن محبت عطا اَسہِ کَر حضرت نبی اکرم صلی اللہ علیہ وسلم محبت عطا یِہنٛدٮ۪ن سُنتَن ہُنٛد اِتباع عطا سٲنۍ حاجات کَر روا مُشکِلات کَر سہل تہٕ آسان یا اللہ سٲنۍ دعا کَر قبوٗل وصلی اللہ تعالیٰ علی خیر خلقہِ محمد وعلی آلہِ وصحبہِ اجمعین برحمتک یا ارحم